چھُ ناو صوٗفی اعظم وَنان یِتھ پٲٹھۍ۔ تہٕ مگر چھےٚ یہِ دستگیٖر سٕنٛزٕے دٔلیٖل، خۄدِ خۄداے سٕنٛز، خۄدِ پیغمبر سٕنٛز۔ اَسہِ چھُ لیکھِتھ تہِ سجرس منٛز تہِ یا باقٕے قٕصن منٛز۔ دَپان، یہِ ہسا یہِ باہ سۄنتھ روز، کیٛاہ چھُے ژےٚ فرضُک غم؟ بوے مٲرِتھ بنے کھویہِ آدم، کھوے بنے آدمہٕ سُنٛد۔ جو تلا یہِ رویہِ زن دوٗر کرتن، بوے مٲرِتھ بنے یہِ کھویہِ۔ یہِ ہسا یہِ، سُہ کٔرتن خبر کیٛاہ تہِ۔ نمو سۭتۍ آسمان کھنکھ، توتہِ وۄتلی نہٕ تمیُک ٹور۔ پڑھ پڑھ گئی پسر، لکھ لکھ گئی چور۔ یہ جس پڑھنے سے صاحب ملا، وہ پڑھنا ہے، اور سُہ پرُن لیکھُن سُہ چھُ بادشاہ بنٕنۍ۔ یہِ چھَنہٕ سۄ دٔلیٖل۔ ہاں، یہِ چھَنہٕ بادشاہ دٔلیٖل کینٛہہ۔ یہِ چھِ راہہِ خۄدٕچ، یُس ییٚمِس وَنان چھِ بحکم الحاکمیٖن۔ بحکم الحاکمیٖن، یُس قرآن۔ مال جان کوٚرمَس بَیہِ، ییٚلہِ نہ بَیہِ چھِ کَران پیٖرَس سۭتۍ۔ مگر یِم چھِ وَنان، کَران چھِنہٕ کینٛہہ۔ بَیہِ۔ سُہ کُس کَرِ مال جان؟ ییٚلہِ مال جان کوٚرنَس بَیہِ، اُہُنٛد کیٛاہ؟ أکِس تصوف کِس أمِس شخصس یا یُس یہِ سِرِ اسرارٕچ یہِ حقیٖقت زاننہٕ خٲطرٕ ژھانڈان چھُ آسان، کیٛاہ أمِس چھا یِم ترٛےٚ مُقام فتح کرنہٕ خٲطرٕ دُنیا دٲری ضروٗری ترٛاوٕنۍ، یا دُنیا چھُسا ضروٗری ترٛاوُن، عیال چھُسا ضروٗری ترٛاوُن؟ یُس وَسہِ ڈُنجہِ اَتھ عشقہٕ سٔدرَس، تَس ما چھُے کُنہِ تھکہٕ جایے؟ اور ییٚلہِ زَن یہِ طٲلب پنٕنۍ طلب ژھانڈنہٕ خٲطرٕ پننِس مُرشِد کٲملَس نِش، بیٚیہِ ہٮ۪تھ ذاتِ پاکَس دم بدم، بٔڑ مِنت چھَم قٲدری چھُس، چھُم نہٕ غم۔ در دو عالم میں شفاعت چون بس، کر عنایت دم بدم تی چھُم ہوس۔ بر در سٲیِل فدا با چشمِ نم، بٔڑ مِنت چھَم قٲدری چھُس، چھُم نہٕ غم۔ حمد بے حد ذاتِ پاکس دم بدم، بٔڑ مِنت چھَم قٲدری چھُس، چھُم نہٕ غم۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین محترم، تُہۍ چھِو وٕچھان وائس آف صوفیزم تہٕ بہٕ چھُس تۄہہِ سۭتۍ تُہنٛدِس خدمتس منٛز بٹ ساحل۔ مےٚ چھِ وۄمید کہِ تُہۍ سٲری دوست ٲسِو خۄش تہٕ خۄشحال، وارٕ وتہِ روٗزِو انشاءاللہ۔ اللہ تعالیٰ تھٲینو صحت و سلامت، بخیر و عافیت پننٮ۪ن گرن منٛز۔ چوٗنٛکہِ آز بزمِ ملاقاتُک یہِ بیٛاکھ اکھ نِشست ہے تُہنٛدِس خدمتس منٛز حٲضِر۔ مےٚ چھِ وۄمید کہِ تُہۍ سٲری دوست ٲسِو خۄش تہٕ خۄشحال۔ اور وٕنکیٚس چھِ أسۍ بالکل موجوٗد ضلعہٕ پُلوامہِ پٮ۪ٹھ تقریباً 3 کِلومیٖٹر دوٗر اکھ خوٗبصوٗرت علاقہٕ، یتھ زن ٹنٛگہار پُلوامہ علاقہٕ ناو چھُ۔ تہٕ ییٚتہِ زن فقیٖر غلام محمد لون صٲب نِس دولت خانس پٮ۪ٹھ چھِ أسۍ وٕنکیٚس واقع اور اِہنٛدِس دولت خانس پٮ۪ٹھ چھُ بالکل 5 سپٹمبر 2025 بروزِ جمعہ وار آز عرسہِ مبارکہٕ کِس رنگس پٮ۪ٹھ کینٛہہ تقریٖباتن ہُنٛد انعقاد سپدان۔ أسۍ کرو کتھ بالکل یِمن تقریٖباتن منٛز چھُ محفلِ سماع تہِ، بیٚیہِ اوس دۄہس تہِ ختمات المعظمات، درود و اذکار تہٕ بیٚیہِ سپدے کینٛہہ دُعا تہِ۔ اور رٲتۍ راتس شب خوٲنی ہُنٛد سلسلہٕ لگاتار جٲری روزان چھُ، یتھ منٛز زن محفلِ سماعٕچ سلسلہٕ جٲری روزان چھُ اور اتھ منٛز صوفی کرامن ہٕنٛدۍ اشعار پٔرِتھ عاشقن ہٕنٛدۍ دِل شاد کرنہٕ یِوان چھِ اور اتھ محفلِ سماعٕچ رنگت دِنہٕ یِوان چھِ۔ امہِ حوالہٕ أسۍ کتھ کرو، اتھ محفلِ سماعس منٛز چھِ دوٗر دراز علاقن پٮ۪ٹھ تہِ لُکھ شوقہٕ سان، لولہٕ سان نظرِ گژھان۔ اور اسہِ سۭتۍ چھِ تُہنٛدِس سکرینس پٮ۪ٹھ نظرِ گژھان فقیٖر غلام احمد لون صٲب، یِم زن ٹنٛگہار پُلوامہ علاقس سۭتۍ وابستہٕ تھاوان چھِ۔ امہِ برونٛہہ اوس اسہِ یِہُنٛد اکھ پروگرام تۄہہِ برونٛٹھ کنہِ اوٚنمُت اور آز کرو أسۍ بیٚیہِ یِمن نِش زاننٕچ کوٗشش تہٕ زانو یِمن نِش کینٛہہ خیالات، کینٛژن خیالاتن ہُنٛد اظہار کرو ییٚمہِ دۄہ کہِ حوالہٕ، مقصدس پٮ۪ٹھ چھِ یِم دۄہ مناوان، کیٛاہ مقصد چھُ یہِ دۄہ مناونس منٛز اور امہِ دۄہ حوالہٕ کٕم خیالات روزن تہٕ مزید زانو یِمن نِش کینٛہہ نصیحتٕے۔ پٔکِو کرو ییٚمہِ پروگرامٕچ شروٗعات۔ وعلیکم السلام۔ حضرت، تُہُنٛد چھِ أسۍ شُکُر گُزار، تۄہہِ چھِ أسۍ استقبال کران سٲنِس یتھ پلیٹ فارمس منٛز۔ تۄہہِ نِش یژھو زانُن، آز یُس زن دُہُک انعقاد سپدان چھُ، یہِ کتھ وجہس پٮ۪ٹھ چھُ انعقاد سپدان؟ یہِ چھُ سپدان اتھ پٮ۪ٹھ، أزکہِ دُہٕے چھُ آمُت سون حضرت پیغمبر اللہ صلی اللہ علیہ وسلم۔ تہٕ یِہوٚے دۄہ چھُ یہِ، تہٕ یِہوٚے شب چھُ یہِ، یِہوٚے دٔلیٖل چھِ یہِ۔ تہٕ یِہوٚے چھِ أسۍ اَتھ شٲدیانہٕ بَناوان اَتھ موقعس پٮ۪ٹھ۔ تہٕ کیٛازِ آز سا یی اَسہِ سون حضرت پیغمبر در دُنیا۔ تہٕ ییٚمہِ برونٛٹھ تہِ چھِ کَران۔ تہٕ مگر یہِ ہسا چھُ یِہوٚے دۄہ۔ اَتھ دۄہَس منٛز چھِ وۄنۍ شٲدیانہٕ بَناوان، باقٕے بَناوان، رنگا رنگ دٔلیٖل بَناوان۔ تہٕ یہِ ہسا یہِ، بیٚیہِ چھِ اَتھ پٮ۪ٹھ رٕتۍ نیک آسان، جان جان اِنسان آسان، یُس زَن اَسہِ سرینگرَس منٛز تہِ چھُ آسان یہِ، یا بیٚیَن جایَن منٛز تہِ چھُ یہِ زیارت گاہ یا باقٕے دٔلیٖل یِوان ہاونہٕ۔ اَدٕ کیٛاہ، أسۍ تہِ چھِ وۄنۍ یہِ دۄہ بَناوان برونٛٹھٕ پٮ۪ٹھٕ، اَنٛدٕ پٮ۪ٹھٕ دستگیٖرو عنایت کوٚرمُت، تہٕ أسۍ چھِ اَتھ دۄہَس پٮ۪ٹھ کَران یہِ نیاز ویاز أہٕنٛدِس ناوَس پٮ۪ٹھ۔ تہٕ یہِ ہسا یہِ اَمہِ پَتہٕ بَنہِ اَسہِ تہِ احسان، بیٚیہِ سارنٕے، تۄہہِ تہِ سارنٕے، ہاں۔ بِلکُل۔ خۄداے کَرِ اَسہِ احسان۔ تہٕ یہِ چھُ اَسہِ زانُن حظ، آز یُس تُہۍ دۄہ چھِو مَناوان، اَتھ منٛز کٕمَن کٕمَن تقریٖباتَن ہُنٛد انعقاد چھُ؟ مٔزیٖد چھُ یَتھ، یُس یہِ بَنایہِ۔ بِلکُل۔ محفِلِ سماع چھُ، باقٕے دٔلیٖل چھِ، رنگا رنگ تماشہٕ چھِ، بِلکُل۔ شٲدیان چھِ، باقٕے دٔلیٖل چھِ۔ کیٛازِ یی یوت چھُنہٕ یِژٕے یوتٕے کَتھ، بِلکُل۔ کینٛہہ۔ یہِ چھُ سٲرسٕے عالمَس پٮ۪ٹھ روزان دٔلیٖل۔ یہِ چھِ راہِ خۄدٲیی دٔلیٖل، راہِ نبیِچ۔ باقٕے یِم، یَتھ چھُ ناو صوٗفی ازم وَنان یِتھ پٲٹھۍ۔ تہٕ مگر چھےٚ یہِ دستگیٖر سٕنٛزٕے دٔلیٖل، خۄدِ خۄداے سٕنٛز، خۄدِ پیغمبر سٕنٛز۔ اَسہِ چھُ لیٚکھِتھ تہِ سجرس منٛز تہِ یا باقٕے قٕصن منٛز تہِ۔ تہٕ اَمہِ پتہٕ کُس چھُ، اَمہِ پتہٕ کُس چھُ، نبیَس تام چھُ اَمیُک دَکھ لگان۔ بِلکُل۔ ہاں؟ وۄنۍ چھُ وَتہٕ مُختٔلِف، کیٛازِ سٲری چھِنہٕ واتان موقعن منٛز کینٛہہ، سٲری چھِنہٕ راہِ نبیَس پَکان کینٛہہ۔ تِم چھِ گژھان بیٚیہِ وَتو گژھان، اَسہِ گژھن پھلٲنۍ دٔلیٖل بَننہِ، اَسہِ گژھن فِستٲنۍ قٕصہٕ بَنٕنۍ۔ اور چھُ یہِ قٕصہٕ چھُ کانٛہہ یِوان کُنہِ ساتہٕ، ییٚمِس یہِ اَمیُک شوق چھُ، اَمیُک دٔلیٖل چھےٚ۔ کیٛازِ أسۍ کَرہاو، یہِ ہسا یہِ معراج، یہِ چھِ معراجٕچ دٔلیٖل۔ یہِ ہسا دیٖدارِ آنحضرت، دیٖدارِ خۄداے، تہٕ یۄس یہِ دٔلیٖل چھےٚ۔ اَدٕ کیٛاہ۔ باقٕے چھِ یِم پَکان وۄنۍ، تِم چھِ گژھان بیٚیہِ اَندو، اَسہِ سا گژھن دُنیا بَنٕنۍ، زٔمیٖن بَنُن، دٔلیٖل بَننہِ، زَنان دٔلیٖل قٕصہٕ، دُنیا بَنُن، ہاں، یا بادشاہ بَنٕنۍ۔ یہِ چھَنہٕ سۄ دٔلیٖل۔ ہاں، یہِ چھَنہٕ بادشاہ دٔلیٖل کینٛہہ۔ یہِ چھِ راہِ خۄدٲیِچ، ییٚمِس وَنان چھِ بحکم الحاکمیٖن۔ بحکم الحاکمیٖن، یُس قرآن۔ تہٕ یہِ ہسا یہِ، حٲکِم سُنٛد حٲکِم، جٲبِر سُنٛد جٲبِر، ہر کُنیُک زور، تمامُک، دُنیاہُک مٲلِک۔ آ، یہِ ہیٚکہِ بدل تہِ کٔرِتھ۔ یہِ ہیٚکہِ بدل تہِ کٔرِتھ۔ ییٚمِس سُہ عنایت آسہِ، سُہ طاقت آسہِ تٔمۍ دیُتمُت، بخُشمُت، تُہُنٛدُے آسہِ یہِ عنایت۔ تہٕ یہِ ہیٚکہِ تقدیٖر تہِ بدل کٔرِتھ۔ یہِ ہیٚکہِ، اگر دُنیاہَس منٛز چلان آسہِ کینٛہہ، یہِ ہیٚکہِ تہِ بدل تہِ کٔرِتھ۔ کیٛازِ یِمَن چھُ طاقت آسان، یِم وۄنۍ اَتھ مُصدِق پوٗرٕ آسُن، کیٛازِ اَسہِ چھِ یِم سٲری، أڑۍ چھِ جان تہِ تھٔدۍ تہِ، تِہِنٛدِ پاسہٕ بَنہِ اَسہِ تہِ یَژھان۔ تہٕ یہِ ہسا یہِ، أتھۍ وَتہِ سا چھِ أسۍ پَکان، تہٕ أتھۍ دٔلیٖل چھِ أسۍ پَکان۔ أسۍ ٲسۍ فناہَس منٛز واریاہَس کالَس تہِ، اَسہِ اوس نہٕ ژھُنمُت ترٛٲیِتھ دُنیا، دٔلیٖلہٕ ؤلیٖلہٕ، شُرۍ، قٕصہٕ۔ تہٕ واریاہَس کالَس ٲسۍ أسۍ أتھۍ منٛز، چلے کلانَن منٛز یا باقٕے قٕصَن منٛز۔ أسۍ ٲسۍ نہٕ کار کران خاص کینٛہہ۔ تَتھ منٛز ٲسۍ أسۍ واریاہَن ؤرِیَن أتھۍ منٛز پَکان۔ تہٕ مگر طمع اوس ہوس یی، باقٕے اوس نہٕ کینٛہہ۔ زنانہٕ گژھن بَنٕنۍ، تِم آسَے اَسہِ۔ دولت گژھِ بَنٕنۍ، سۄ ٲسٕے اَسہِ، سۄ وُڈٲو اَسہِ، سۄ کٔر اَسہِ أتھۍ پٮ۪ٹھ پھِرٕ۔ پَتہٕ بَنے أسۍ غریٖب مِسکیٖن۔ کیٛاہ بَنے؟ مِسکیٖن۔ کیٛازِ ییٚلہِ نہٕ کَرنُے اوس، شُرۍ ٲسۍ لۄکٕٹۍ، دۄدٕ شُرۍ۔ تہٕ یہِ ہسا پَتہٕ بَنے یِتھَے پٲٹھۍ واریاہ دٔلیٖل۔ تہٕ پَتہٕ ٲسۍ نۄم گژھان اَنان یِم تٲویٖز وٲویٖز باقٕے درویشَن، پیٖرَن، مولوِیَن۔ تہٕ یہِ، اَتھ اوسُکھ گژھان اَتہِ آب۔ بہٕ اوسُس نہٕ پَران تہِ کینٛہہ۔ اَتھ اوس قۄدرٔتی یِمَن گژھان۔ تہٕ پَتہٕ ووٚنُس دوستَے، اَمِکۍ دوس ٲسۍ، پیٖرٕ بٲجہِ ٲسۍ پَکان۔ تِمو دوٚپُس، "ژٕ گژھ تٔمۍسٕے، ییٚمِس نِش یہِ دٔلیٖل چھےٚ، سُے اَنُن تہٕ سُے پھِری اَتھ۔" کیٛاہ؟ سُے، باقٕے یہِ پورنَے نہٕ اَتھ کینٛہہ۔ پَتہٕ اوٚنُکھ سُہ تہِ، مگر تِمَن تہِ کوٚر اَسہِ یی۔ اَسہِ دوٚپُکھ، "نہ، نہ، أسۍ پھیرو نہٕ اَتھ کینٛہہ۔" مرشِدَن تہِ، کیٛازِ سُہ چھُ اَکہِ قٕسمُک گژھان یِہوٚے، چھُنہ؟ حقیٖقت چھِ۔ مگر تِمَن اوس نظریہ اَسہِ پٮ۪ٹھ یا باقٕے تہِ، یہِ کیٛاہ چھُ پَکان، یہِ کُس اولاد چھُ، یہِ کیٛاہ وجہ چھُ۔ تٔمِس گوٚو نہٕ اَمیُک گِلہٕ کینٛہہ۔ ہُمو دوٚپ وۄنۍ، یِم بدل ٲسۍ وۄنۍ ہورٕ یورٕ نہ، یہِ اوس نہ شہرت وۄنۍ، یہِ ہسا گوٚو ہۄتھ منٛز، وۄنۍ کَتہِ کھسہِ یہِ، وۄنۍ کَتہِ فلٲنۍ دٔلیٖل، وۄنۍ کَرو یہِ ہسا فلٲنۍ قٕصہٕ وٕصہٕ۔ تہٕ أمۍ دوٚپُکھ وۄنۍ، أمِس ووٚن مےٚ بدل پٲٹھۍ، یہِ نہ شرارت کھٔژ مےٚ۔ أمۍ کیٛازِ ووٚن یہِ؟ یہِ یِہوٚے چھُ۔ اچھا۔ مےٚ کیٛازِ ووٚنُن؟ بِلکُل۔ یہِ نَے چھُ یہِ کینٛہہ، یہِ یِہوٚے چھُ۔ أتھۍ پٮ۪ٹھ کھوٚت مےٚ غُصہٕ۔ پَتہٕ اوس مےٚ بدل۔ مےٚ دوٚپ، ژٕ تُل یہِ زٔمیٖن ؤمیٖن، نۄم زَنان وَنان، یِم گٔیے ژیٚے، مےٚ لَگَن نہٕ یِم کینٛہہ۔ یۄس وۄنۍ میٛٲنۍ مقصد چھُ، میون دٔلیٖل چھےٚ، مےٚ دِ ژٕ سۄے، بہٕ چھُس تَمے خٲطرٕ۔ نَتَے مےٚ چھیی، بہٕ ہسا ژےٚ نِش زنانہٕ منٛگنہِ، دٔلیٖلہٕ منٛگنہِ۔ نہ، نہ، أسۍ آے نہٕ اَمہِ خٲطرٕ۔ یہِ چھُ زانُن جناب، یِتھ کٔنۍ صوٗفی کرام فرماوان چھِ، یُس وَسہِ ڈُنجہِ اَتھ عشقہٕ سٔدرَس، تَس ما چھُے کُنہِ تھکہٕ جایے۔ اور ییٚلہِ زَن یہِ طٲلب پنٕنۍ طلب ژھانٛڈنہٕ خٲطرٕ پننِس مُرشِد کٲملَس نِش گژھان چھُ، أمۍ سُنٛد گۄڈٕنیُک نظریہ کَمہِ حساب گژھِ آسُن؟ یعنی أمۍ سٕنٛدِس دِلَس منٛز نظریہ گژھِ آسُن پننِس مُرشِد کٲملہٕ سٕنٛدِ طرفہٕ۔ ٹھیٖک۔ یہِ گژھِ نہٕ، یَتھ چھَنہٕ اَتھ مُختٔلِف تہِ، بِلکُل۔ کیٛازِ سٲری ما چھِ یی۔ بِلکُل۔ أسۍ زَن دَپو، تیٚلہِ گژھِ روزُن یہِ یُتھُے گژھُن پیٖرِ کٲملَس نِش، یُتھ پَچہِ پٮ۪ٹھ مَیَت آسہِ۔ پَچہِ پٮ۪ٹھ مَیَت آسہِ۔ پَتہٕ چھِ تٔمِس سرٛان دِوان ہُم بدل، چھُس نا؟ بِلکُل۔ پَتہٕ چھِ تٔمِس نَرِ کَران یِتھ پٲٹھۍ، سُہ چھُنہٕ پَنٕنۍ سۄسراے کَران کینٛہہ۔ اَتھَس کَران یِتھ پٲٹھۍ، سُہ چھُنہٕ کَران پَنٕنۍ سۄسراے۔ کَنَس کَرنَس یِتھ پٲٹھۍ، زَنٛگہِ نَرِ تُلنَس، چھُنہ؟ سورُے کَران نہٕ بدلٕے۔ تہٕ تٔمِس گژھِ نہٕ پَنُن سۄسراے آسٕنۍ، پَنُن ہٮ۪س ہوش آسُن کینٛہہ۔ کیٛازِ أمِس چھُ آسان تُہُنٛدُے سُہ ہٮ۪س ہوش، پَنُن چھُنہٕ اَتھ آسان کینٛہہ۔ تہٕ یہِ ہسا ہٮ۪س ہوش چھُ تُہُنٛدُے، کَس کیٛاہ چھُ پَنُن، بَنُن گژھِ یہِ دِلَس ہوش۔ تہٕ یہِ ہسا یہِ، تَوَے ہسا وۄنۍ ما گژھِ یہِ کانٛہہ یُتھ؟ یہِ ما چھُ سہل؟ یہِ گوٚژھ ژھُن ترٛٲیِتھ دُنیا، دٔلیٖلہٕ، قٕصہٕ، حق، یِم چھِ یُسُے یی وٕنکٮ۪س تہِ کانٛہہ تہِ، سُہ گژھِ دَپہِ گۄڈٕنٮ۪تھ گژھِ مےٚ آسٕنۍ پھلٲنۍ دولت، پھلٲنۍ زنان، پھلٲنۍ قٕصہٕ، پھلٲنۍ پراپرٹی۔ وۄنۍ نہ، اَمہِ قٕسمُک چھُنہٕ، تَوَے ووٚنُم، یہِ چھُ کانٛہہ کُنہِ جایہِ۔ تۄہہِ نِش یژھو جناب زانُن کُنہِ نتہٕ کُنہِ رٔنٛگۍ، یِتھ کٔنۍ تُہۍ چھِو فناہَس منٛز روٗدمٕتۍ، تۄہہِ چھُو گرٕ بار ژھُنمُت ترٛٲیِتھ، تۄہہِ چھُو دُنیا کُنہِ وقتَس منٛز ژھُنمُت ترٛٲیِتھ۔ بِلکُل۔ اور ییٚلہِ زَن یہِ کینٛہہ کُنہِ سِرِ اسرارٕچ تربیت چھُس یہِ پیٖر، ییٚمِس أسۍ مُرشِد وَنان چھِ، اَمِچ تربیت تہِ دِوان چھُس، اَمہِ سِرِ اسرارٕچ تربیت دِوان چھُس۔ تَمہِ پَتَن چھا ضروٗری کہِ یہِ گژھِ فنہٕکِس عالمَس منٛز؟ یا أسۍ چھِ وٕچھان وٕنکیٚس پیٖر یِمو نہٕ فنہٕچ زندگی یا فنہُک سُہ وقت اختیار کوٚرمُت چھُ کِہیٖنۍ، فناہَس منٛز چھِنہٕ گٔمٕتۍ کینٛہہ، کیٛاہ أسۍ ہٮ۪کوا یہِ ؤنِتھ کہِ تِمَن چھُنہٕ حٲصلٕے کینٛہہ؟ یا تِمن چھُنہٕ حٲصِل؟ نہ، تِمن چھُ۔ بِلکُل۔ سُہ چھُ شریعت دٔلیٖل۔ کیٛاہ چھُ؟ شریعت۔ شریعت۔ یہِ چھُنہٕ شریعت کینٛہہ۔ یہِ چھُ شریعت اندر نٮ۪بر۔ یُس سُہ بدل، یُس طریٖقت مانے۔ دَپان، یہِ ہسا یہِ باسنت روز، کیٛاہ چھُے ژےٚ فرضُک غم؟ بوے مٲرِتھ بنے کھویہِ آدم، کھوے بنے آدمہٕ سُنٛد۔ دیوٗ طلاق، یہِ رویہِ زن دوٗر کرتن، بوے مٲرِتھ بنے یہِ کھویہِ آدم۔ کھیوٚو حرام یہِ موضی وزلی سور سرہم، بوے مٲرِتھ بنے یہِ کھویہِ آدم۔ کھوے آدم بنیٚس نہٕ، آدم صفی اللہ۔ یتھ پٮ۪ٹھ یہِ دٔلیٖل چھےٚ۔ یِمن ترٛٮ۪ن، أسۍ وَنو شریعت، طریٖقت، حقیٖقت تہٕ معرفت۔ چھا أسۍ وَنو کہِ شریعتس پٮ۪ٹھ قٲیِم رکھنہٕ، روزنہٕ خٲطرٕ چھُ دُنیا ضروٗری؟ اہن حظ۔ یا یِم اَمہِ تۄہہِ ترٛٮ۪ن مُقامن ہٕنٛز ذِکِر کٔروٕ، أکِس تصوف کِس أمِس شخصس، یا یُس یہِ سِرِ اسرارٕچ یہِ حقیٖقت زاننہٕ خٲطرٕ ژھانٛڈان چھُ آسان، کیٛاہ أمِس چھا یِم ترٛےٚ مُقام فتح کرنہٕ خٲطرٕ دُنیا دٲری ضروٗری ترٛاوٕنۍ، یا دُنیا چھُسا ضروٗری ترٛاوُن، عیال چھُسا ضروٗری ترٛاوُن، یا اگر ترٛایہِ یا اگر نہٕ ترٛایہِ، سُہ کَمہِ حساب چھُس ترٛاوُن؟ أمِس چھُ ترٛاوُن، یہِ چھُنہٕ ترٛاوُن۔ بِلکُل۔ یہِ چھُ أمِس کَرُن تٔمسٕے حوالہٕ۔ بِلکُل۔ کیٛازِ ییٚلہِ أمِس وٕچھو، أمِس نیرِ نہٕ پَنُن کینٛہہ، کانٛہہ تہِ چیٖز۔ مال جان کوٚرمَس بَیہِ، ییٚلہِ نہ بَیہِ چھِ کَران پیٖرَس سۭتۍ۔ مگر یِم چھِ وَنان، کَران چھِنہٕ کینٛہہ بَیہِ۔ سُہ کُس کَرِ مال جان؟ ییٚلہِ مال جان کوٚرنَس بَیہِ، اُہُنٛد کیٛاہ روٗد؟ ما روٗد اُہُنٛد کینٛہہ؟ تَمیُک قۭمَتھ چھُنہٕ دُنیا، عقبیٰ، جنت، جہنم، دٔلیٖل، نہ مال تہٕ جان۔ یہِ کُس دی قۭمَتھ پَتہٕ ہیٚیہِ تَتھ؟ چھا کٲنٛسہِ؟ ہُہ چھُنہ یُتُے کَتھ، یہِ چھُ سورُے یِژٕے کَتھ۔ مال جان، دُنیا، عقبیٰ تہٕ یہِ ہسا بیٚیہِ جنت جہنم۔ یہِ چھُنہ سورُے یِژٕے کَتھ۔ یہِ کیٛاہ دی وۄنۍ بدل اَتھ تہٕ پَتہٕ زینہِ تہٕ پَتہٕ یہِ ہسا وٕچھِ اَتھ۔ گوٚو، أمِس چھُنہٕ معنی کینٛہہ، کیٛازِ یَتھ پٮ۪ٹھ چھُ سوے صٲب تہِ وَنان، چھُنہ؟ دَپیومَس، سُہ اوس نہٕ تٔمِس زانان طٲلبَس کینٛہہ، تُہۍ ؤنِوس قٲصِل۔ ہے، تیٚلہِ وَن تہٕ مےٚ تَمہِ سۭتۍ کیٛاہ چھُ گژھان؟ ہُمۍ دوٚپُس، تیٚلہِ چھُ گژھان فلٲنۍ دٔلیٖل۔ سُہ اوس نہٕ تٔمِس زانان کینٛہہ۔ تہٕ یہِ ہسا یہِ، ہُمِس ٲس نظر أمِس پٮ۪ٹھ۔ أمۍ ووٚنُس نہٕ، یہِ ہتو ییٚلہِ ژےٚ بہٕ وَنَے، ژٕ کَتہِ چھُکھ، ژٕ نَے کِہیٖنۍ چھُکھ۔ بِلکُل، اَتھ منٛز چھُ سۄچھ صٲب فرماوان، دَپیومَس بوزناوتَم چھُس بہٕ بنٛدَے۔ تٔمۍ دوٚپنَم بوٗزمٕتۍ گٔے شرمنٛدَے۔ شرمنٛدَے، یہِ شرمنٛدگی کَمہِ حِساب چھِ؟ شرمنٛدٕ گٔیَس یی، یہِ ما درٛاوٕے کینٛہہ، تَتہِ درٛاو نا سُے۔ یی، یہِ گوٚو شرمنٛدٕ، دوٚپُن ہَتو بہٕ نَے کِہیٖنۍ چھُس۔ بِلکُل۔ یے یِہوٚے چھُ۔ یِتھ پٲٹھۍ مےٚ ووٚنُے وٕنۍ، یہِ ہسا چھُ سورُے سُہ پانَے، اوہن چھُنہٕ نیران کینٛہہ۔ ییٚلہِ پَتہٕ سُے بخشَس، کیٛازِ یہِ چھُنہٕ یِتھ پٲٹھۍ یِوان کَتھو سۭتۍ بخشنہٕ کینٛہہ۔ پَتہٕ وَنٮ۪س توٚتامَتھ یِتھ پٲٹھۍ أسۍ لیکھو دۄن بٲژَن خانٛدر، کیٛاہ لیکھو؟ دۄن بٲژَن۔ تَتھ چھِ لیکھان گَہَن گژھِ یوٗت، وَردَن گژھِ تیوٗت، مہرٕ گژھِ یوٗت، کیٛاہ؟ تہٕ یہِ ہسا یہِ فلٲنۍ دٔلیٖل بَننَے یہِ تہٕ مٔنٛزِم، بیٚیہِ آسان مٔنٛزِم، بیٚیہِ آسان مٔنٛزِم۔ یہِ تَمیُک حشر چھُ، تہِ چھا وَنان؟ تہِ یِیا وَننہٕ؟ تہِ چھُ تِمنٕے دۄن پَتہ، یِمَن پٮ۪ٹھ لیکھو۔ چھُنہ؟ تہِ چھُ تِمنٕے دۄن پَتہ۔ یِژھٕے کَتھ سا چھِ یہِ۔ تہٕ یہِ چھُ پَتہٕ تِمنٕے دۄن پَتہ۔ تِم ہٮ۪کَن نہٕ پَتہٕ یہِ ؤنِتھ، یہِ چھَنہٕ بیٚیَن پَتہ پَتہٕ کینٛہہ۔ کیٛازِ تِم ٲسۍتَن خبر کیٛاہ تہِ۔ بِلکُل۔ تہٕ یہِ ہسا یہِ، کیٛازِ یُس ییٚتہِ نہٕ یہِ ہسا یہِ تٔمِس لَمیو اَتھ ساروٕے پیغمبرو، اولیاہو، باقٕے قٕصو، بِلکُل۔ یہِ تھاو اَسے۔ تٔمۍ دیُتُکھ نہٕ یہِ کینٛہہ، تٔمۍ دوٚپُکھ، تُہۍ دٔرِو نہٕ اَتھ۔ ٹھیٖک۔ أسۍ اَتھ سا روزو أسۍ پانَے۔ تہٕ تُہۍ ہیٚکِو نہٕ دٔرِتھ یہِ، کیٛازِ موٗسیٰ ہَس پٮ۪ٹھ تہِ پَرو، پیغمبر اوس سُہ، اوس نا؟ تہٕ تَس تہِ ہیوٚکُن نہٕ، سُہ اوسُس دَپان، مے اَتھِ تھاو یہِ، یہِ نا بٔے کَرٕ۔ پَتہٕ ووٚنُس اَکھ رَژھا، تٔمۍ دوٚپُس پَتہٕ دِمہٕ بہٕ سارنٕے، سۄ گٔے یِہوٚے جوکٕے ہیوٗ، تہٕ مگر اَکہِ قٕسمٕچ چھِ سۄ کَتھ تہِ۔ دوٚپنَس، سارنٕے دِمہٕ، صُبحَس ییٚلہِ گوس، مگر اوس کُلِس پٮ۪ٹھ، بیٚیہِ اوسُس بنٛدوٗق تلوار تہِ سۭتۍ، سورُے کینٛہہ۔ تہٕ دوٚپنَس، ژٕ وٕچھزِ تہٕ ؤنۍزِ نہٕ کینٛہہ، نہ کٔرۍزِ کینٛہہ۔ أمۍ ییٚلہِ تَتہِ دٔلیٖلا وٕچھ، پَتہٕ گوٚو صُبحَس، دوٚپنَس، وۄنۍ کیٛاہ کَرَکھ بہٕ، بہٕ ییٚلہِ ژےٚ ییٚتہِ تھاو؟ دوٚپنَس، سارنٕے دِمہٕ بہٕ، صرف نہٕ تٔمِس۔ دوٚپنَس، ژےٚ مےٚ وَنیوے، ژٕ نہ دَرَکھ نہٕ، ژٕ ژَٹَکھ سٲرٕے دٔلیٖلہٕ دُنیاہٕے مۄکلاوَکھ۔ بِلکُل۔ یِژھٕے کَتھ چھُ یہِ۔ یِم گٔے کَتھٕ کَتھٕ۔ بے شک۔ یِم گٔے کَتھٕ کَتھٕ۔ سِر چھِ بدل کَتھ۔ سُہ چھُنہٕ یِتھ پٲٹھۍ کَتھ کَتھ۔ نہ یی سُہ وَننہٕ کُنہِ پٮ۪ٹھ۔ حقیٖقت۔ نہ یی سُہ کُنہِ قٕصَس منٛز۔ تہٕ یہِ ہسا یہِ، یُس نبی آو، تہٕ تَتہِ پٮ۪ٹھ گوٚو ختمُن مرسلیٖن۔ تَتہِ پٮ۪ٹھ چھُنہٕ، یہِ ہیٚکہِ نہٕ دعوت کانٛہہ کٔرِتھ، بِلکُل۔ دعوے تہِ پیغمبر ٲسِتھ تہِ۔ بِلکُل۔ یا بدل ٲسِتھ تہِ ہیٚکہِ نہٕ دعوے دِتھ، بِلکُل، کینٛہہ۔ کیٛازِ توتہِ چھُ سُے، چھُنہ؟ حقیٖقت۔ آ۔ تہٕ یہِ ہسا یہِ، یہِ وۄنۍ وُنہِ تَنہٕ پٮ۪ٹھ چلان چھُ، وُنِس تام۔ بِلکُل۔ وُنہِ آسہٕ نہٕ گاڑِ، وُنہِ آسہٕ نہٕ ٹانٛگہٕ، وُنہِ ٲسۍ نہٕ دٔلیٖل، ما اوس کینٛہہ۔ بے شک۔ وۄنۍ بنیو نوٚو، یہِ ہسا یہِ، گاڑِ بنے، موٹر بنے، جہازٕ بنے، تَمہِ ساتہٕ ٲسۍ نہٕ کِہیٖنۍ۔ بے شک۔ وٕنکٮ۪س چھُ بدل۔ وۄنۍ چھا سَنکھ ژٕ اَکھ، ژٕ ییٚلہِ نٮ۪بر کُن چھُکھ نیران، ژےٚ چھُے ہُہ پٮ۪وان ڈیرِ تہِ وٕنۍ ؤسۍ۔ ژٕ چھُکھ نا اورٕ وٕچھان بدل۔ بے شک۔ ہۄ کَتھ روٗزٕے ژےٚ دٔلیٖل؟ مہ حظ؟ بے شک۔ ژےٚ ییٚلہِ جہازٕ وٕچھُتھ، ژےٚ ییٚلہِ دٔلیٖل وٕچھَتھ، بِلکُل۔ ہُہ پیوٚو نا ؤسۍ۔ بے شک۔ تَوَے چھُنہٕ سہل یہِ، بِلکُل، کینٛہہ۔ یہِ چھُ خالقان تٔمۍ سٕے یُس سورُے کَرِ یَژھان۔ اسرارٕچ نصیحت ژھانٛڈنہٕ خٲطرٕ درٛامُت چھُ آسان، یُس زَن یہِ وقتَس سۭتۍ سۭتۍ یہِ دَگ لَلوان چھُ آسان۔ کیٛاہ أمِس چھا پَتہ آسان کہِ بہٕ چھُس، میٛٲنۍ نظر چھِ یا میٛٲنۍ کوٗشِش چھِ وٕنکیٚس یَتھ مُقامَس پٮ۪ٹھ، یا مےٚ لوٚب وٕنہِ کینٛہہ، وۄنۍ یُس میٛٲنۍ کوٗشِش ٲس، تَمیُک پھل میلیو مےٚ، أمِس چھا یہِ فِکرِ تَران؟ ہے، اہن حظ، تَرٮ۪س نا۔ بِلکُل۔ یہِ، أمِس چھِنہ مِثال دِوان یہِ۔ یہِ ما وَنٮ۪س سیوٚدُے یِتھ پٲٹھۍ ژٔج صٲبَن دِژ یا بَدلَن دِژ یا وَہَب صٲبَن یا کٲنٛسہِ۔ تٔمۍ کَتہِ ووٚن ٹھوس أمِس، بہٕ چھُسَے خۄداے تہٕ وَلہٕ مے مان۔ ما؟ تٔمۍ کَتہِ ووٚنُس بہٕ چھُسَے فَلٲنۍ تہٕ وَلہٕ مے مان۔ تٔمۍ دِژَس مِثالہٕ، تٔمۍ ؤنِس بٲتھ، تٔمۍ ؤنِس غزل۔ تِمَن منٛز دیُتنَس ہٮ۪س۔ چھُ کیٛاہ، وجہ کیٛاہ؟ بِلکُل۔ تہٕ تَمے کِنۍ چھُ پَتہٕ مِثالو کِنۍ یہِ، یہِ ہسا یہِ، یِمن چھِ کشف تہِ، کرامت تہِ آسان، دٔلیٖل تہِ آسان۔ تہٕ یہِ ہسا یہِ، پَتہٕ کھَچہِ یِمو تِم تہِ۔ ییٚمہِ ساتہٕ تِم موقعس پٮ۪ٹھ وٲتۍ، تھدرس وٲتۍ، تِمو کھَچہِ تِم تہِ۔ کیٛازِ؟ اورٕ اوس نہٕ تِم کینٛہہ، تِم ٲسۍ لاگان یہِ خود ذٔریعے ماچھس۔ بِلکُل۔ تِم ٲسۍ لاگان ذٔریعے ماچھس۔ زنانن، دولتن، فلٲنۍ دٔلیٖلن، فلٲنۍ کامٮ۪ن، یہِ ما چھُ تَمہِ خٲطرٕ؟ تہِ ما چھُ تَمہِ خٲطرٕ؟ تَمہِ خٲطرٕ چھُ بَنان گورمٮ۪نٛٹ یا کانٛہہ بَنہِ یا بدل کینٛہہ۔ عام اِنسان اَکھ تہِ چھُ کوٗشِش کٔرِتھ، اگر بہٕ رۄپیہِ 1000 چھُس زینان، بہٕ گوٚژھُس زینُن 3000۔ مگر یہِ ما چھُ تہِ دٔلیٖل؟ ییٚمہِ ساتہٕ حضرت خدیجہ کُبریٰ ہَس پٮ۪ٹھ پَرو، سۄ کۄس ٲس أمیٖر؟ ٲس نا؟ تیٖژ أمیٖر آسہِ نہٕ کٕہٕنۍ تہِ وُنہِ، تیٖژ دولت تہِ ٲس نہٕ کٲنٛسہِ۔ تہٕ یہِ ہسا یہِ، پَتہٕ ییٚلہِ اَمہِ کوٚر سَرٕ تٔمِس، سوٗزُن گۄڈٕ کامہِ کاروانَن سۭتۍ۔ پَتہٕ تھوٚوُن أکِس ؤنِتھ غۄلامَس، تِم ٲسِس زِٹھۍ وِٹھۍ کاروانَس، دوٚپنَس، "تُہۍ تھٲیزِ، ییٚمِس وٕچھزِ ژٕ نۄم نۄم صفات چھا أمِس، نۄم نۄم نِشان چھِ سا؟" أمۍ ییٚلہِ وُچھ تہٕ تٔمۍ دوٚپُس، "اَہن سا، یِتھ پٲٹھۍ، یِتھ پٲٹھۍ گٔے دٔلیٖل۔" پَتہٕ ہیوٚک تٔمِس ؤنِتھ تَمہِ، توٚتام ہیوٚکنَس نہٕ ؤنِتھ، "أسۍ سا کَرو تۄہہِ سۭتۍ یِتھ پٲٹھۍ، یہِ ہسا یہِ نِکاح۔" أمۍ دوٚپُس، "تہِ چھُ ٹھیٖک، اگر ژٕ وۄنۍ یہِ کَرَکھ، مگر تیٚلہِ چھُے ژھُنُن سُہ ہُہ ترٛٲیِتھ بادشٲہی۔ أمِس کَتھ رۄپیہِ؟ ییٖژ چھَنہٕ سٲرسٕے عالمَس پٮ۪ٹھ کٲنٛسہِ۔ تہٕ تیٚلہِ نہ سا چھُے تھاوُن کِہیٖنۍ۔" أمۍ دوٚپُس، "بہٕ کَرٕ تی۔" دوٚپنَس، "یا رَٹ مےٚ، نَتہٕ رَٹ تھاو پَنٕنۍ بادشٲہی۔ تیٚلے چھُ سَپدِ نِکاح، نَتہٕ نہٕ کینٛہہ۔" أمۍ دوٚپُس، "بہٕ کَرٕ یی۔" ژھُن ترٛٲیِتھ، گٔے نا یِم مُصدِق تیار، ژھُنُکھ ترٛٲیِتھ۔ پَتہٕ ووٚنُکھ تِمنٕے، تٔمۍسٕے ووٚنُکھ، پیغمبرسٕے، تٔمۍسٕے ووٚنُکھ یۄس تَس سۭتۍ گٔے۔ تہٕ پَتہٕ کوٚر تِمو ترکہِ موالات تِمن سۭتۍ۔ دولت کَمو نی؟ تِموٕے۔ سُہ مال قٕصہٕ، سُہ تہِ نیوٗ نا تِموٕے۔ تہٕ پَتہٕ کوٚرُکھ تِمن سۭتۍ ترکہِ موالات۔ یہِ چھِ تِژھٕے کَتھ۔ اگر وٕنکیٚس تہِ تَتہِ پٮ۪ٹھ یی تہِ کانٛہہ، سُہ کیٛاہ ژھانٛڈان؟ گۄڈٕنٮ۪تھ وَنہِ نا سُے، وۄنۍ کُس نیرِ یہِ؟ یہِ چھا کانٛہہ وۄنۍ؟ گوٚو، یہِ چھُنہٕ سہل سہل کانٛہہ۔ یَس صاحب اورَے کَرِ مہر، نَتہٕ چھُنہٕ یورٕچ زورٕ یہِ بَنان کینٛہہ۔ تہٕ یہِ ہسا یہِ، سُہ کٔرۍتَن خبر کیٛاہ تہِ۔ نَمو سۭتۍ آسمان کھنَکھ، توتہِ وۄتلی نہٕ تَمیُک ٹور۔ پڑھ پڑھ گئے پسر، لکھ لکھ گئے چور۔ یہ جس پڑھنے سے صاحب ملا، وہ پڑھنا ہے، اور سُہ پَرُن لیکھُن سُہ چھُ بدل۔ سُہ چھُنہٕ یہِ کینٛہہ۔ یہِ نا علمُک گژھی بار، مےٚ سیوٚد ووٚنمَے ژےٚ تَس تھاو، یہِ نا ژےٚ بے کس ماری۔ یہِ نا ژےٚ بے کس ماری۔ یہِ تہِ چھُنہٕ مُجرا علم تہِ۔ یُس ہا یہِ ظٲہِر اَسہِ چلان چھُ، تہِ تہِ چھُ صحیح۔ مگر کیٛازِ نبی چھُ ہر ساتہٕ، ہر زمان چھُ یہِ مالکِ لوح قلم۔ چھُنہ؟ پَرُس اوس فلٲنۍ دٔلیٖل، آز کَرِ، بیٚیہِ ؤری کَرِ بدل دٔلیٖل، سُہ روزِ نہٕ کُنے، یہِ کَرٮ۪س بدل۔ کیٛازِ یِمن چھُنہٕ طاقت۔ ہُہ تھایہِ نہٕ کُنے۔ کیٛازِ ہر ساتہٕ چھِ یِم اَمِکۍ مٲلِک روزان۔ تقدیٖر گژھِ بدل، بدل دُنیا گژھِ بدل، سورُے کینٛہہ بدلہِ۔ تہٕ یہِ چھُ اَتھ طاقت۔ کیٛازِ یہِ چھُ أتھۍ اَتھِ۔ تۄہہِ نِش یژھو زانُن چھُ کہِ وۄنۍ کرو یہِ پروگرام ییٚتی پٮ۪ٹھ مۄختصرن۔ اور وقتس سۭتۍ سۭتۍ یِم زن پننٮ۪ن پروگرامن منٛز ییٚمہِ کتھِ ہٕنٛز ذِکر کران چھِ، ییٚمہِ پروگرام کہِ حوالہٕ تِمن جوانن تام یژھو یہِ پیغام واتناوُن، یِم زن وٕنکیٚس یہِ پروگرام وٕچھان آسان، یِم تہِ سٲنۍ نوجوان چھِ مُختٔلِف خرافاتن ہٕنٛدۍ شِکار سپدِمٕتۍ، یتھ منٛز زن نشہٕ چھُ، ڈرگس وغیرہ، یتھ منٛز سٲنِس ماحولس منٛز سٮ۪ٹھاہ آلوٗدٕ سپدان چھُ اور اکھ غلط پیغام یۄس زن یِنہٕ وٲجِنۍ قوت چھِ، تِمن غلط پیغامٕکۍ شِکار سپدان چھِ۔ تِمن تام چھنہٕ سۄ نصیحت واتان کِہیٖنۍ، یۄس زن اصل حقیٖقی مقصد اوس نبی کریم صلی اللہ علیہ وسلم سُنٛد۔ اور آز چھِ یِم مُتبرک پایہِ بٔڑۍ دۄہ تہِ چلان۔ امہِ حوالہٕ کیٛاہ چھُ تِمن جوانن تام نصیحت یژھان واتناوُن؟ تِمن چھِ نصیحت، وٕچھ حظ، اَسہِ دوٚپ نا، نبیو فرموو، ہے، یہِ غلط کٔرۍزِ نہٕ کینٛہہ۔ یہِ چھُنہ تِموٕے ووٚن نا، خۄداینٕے ووٚن۔ شہادت چھُ قرآن، کتاب اللہ، پاک منزہ کتاب۔ ہے، حق کھیٚزِ نہٕ کینٛہہ، ببق کھیٚزِ نہٕ۔ ہاں؟ ہے، غلط کٲم کٔرۍزِ نہٕ، سزا میلی۔ ہاں؟ تہٕ یہِ ہسا یہِ فلٲنۍ دٔلیٖل کرکھ غلط، اتھ سا میلی سزا، اتھ میلی سزا۔ کرُن چھا وۄنۍ اسہِ کِنہٕ تٔمِس؟ یہِ بوٗزا سارنٕے، یہِ چھا سٲری مولوی تہِ ونان، پیٖڑن پٮ۪ٹھ تہِ بوزان، چھُنہ؟ أسۍ چھِ نِوان کٔرِتھ۔ أسۍ کیٛاہ وَنو وۄنۍ تَتھ مُتعلِق؟ تِم چھِ نِوان کٔرِتھ۔ کیٛازِ؟ وۄنۍ دَپَکھ ژٕ تہِ کیٛازِ چھُ گژھان؟ تِم چھِ اللہ تعالیٰ ہَن، تِم چھِنہٕ منظوٗر تھٲومٕتۍ تٔمۍ کینٛہہ، تٔمۍ چھِ تِم تٔتھۍ لایق بنٲومٕتۍ۔ تِم زَن گژھن، جَکھن، تِمَن بَنہِ نہٕ تہِ کینٛہہ۔ بٔنِتھ گژھٮ۪کھ نہ بۄن، کٔرِتھ گژھٮ۪کھ نہ کَرُن، کیٛازِ تِم چھِ خۄدایَن بنٲومٕتۍ تِتھی، تَمے موٗجوٗب۔ تَوَے چھُنہٕ تِمَن منظوٗری کینٛہہ۔ نَتہٕ چھِ سٲری وَنان، اَسہِ اوس پَرُس مولوی اَکھ، سُہ چھُ اَسہِ رِشتہٕ دار تہِ، پیور اوس، اَز گٔے زٕ ترٛےٚ ؤری۔ سُہ اوس پُلوامہِ کَران بٔڑِس خانقاہَس، یہِ ہسا یہِ میٖر وٲزی۔ واز پَران، دٔلیٖل، یِمَن ٲس سارنٕے وۄنۍ أہٕنٛز پَس۔ سُہ ہسا چھُ رِشتہٕ، خاص رِشتہٕ۔ تہٕ روٗد چھُنہٕ پٮ۪وان کِہیٖنۍ۔ بِلکُل۔ کیٛاہ چھُنہٕ پٮ۪وان؟ کِہیٖنۍ۔ تہٕ منٛزٕ گوٚو کینٛہہ کالا، یِمو دوٚپ، ہو، أسۍ کَرو منٛگسہٕ 10، بِلکُل، تہٕ روٗد پیٚیہِ۔ بِلکُل۔ کیٛاہ؟ بِلکُل۔ یِمَن چھُ مُصدِق، یُتھُے یہِ وَنہِ تہٕ روٗد پیٚیہِ۔ بہٕ تہِ چھُس اَتھ منٛز۔ کیٛاہ؟ بِلکُل۔ بہٕ تہِ چھُس اَتھ منٛز نِوان۔ ییٚلہِ أمۍ ووٚن، ہُم چھِنہ دَپان، یُتھُے یہِ وَنہِ، تیُتھُے پیٚیہِ۔ منٛزٕ گوٚو کینٛہہ کالا، دۄہ، 8 دۄہ، 4 دۄہ، اَتہِ چھُنہٕ پٮ۪وان کِہیٖنۍ۔ رٮ۪تھ تہِ گوٚو، اَتہِ چھُنہٕ پٮ۪وان کِہیٖنۍ۔ ہُم ڈٔلۍ، یِمَن اَتھ پٮ۪ٹھ اعتماد اوس، تِم تہِ ڈٔلۍ۔ بِلکُل۔ دۄہ تہٕ أمِس تہِ نَے چلیو نہٕ، یہِ کیٛاہ ہُہ بٔلۍ؟ تِم گٔے بیٚیہِ دۄہ، تِم ڈٔلۍ۔ سُہ کوٚڑُکھ پَتہٕ تَمہِ خانقاہ منٛز تہِ۔ بِلکُل۔ تٔمۍ زٲنۍ نہٕ اِمامت تہِ کَرنہٕ۔ بِلکُل۔ دوٚپُکھ، أسۍ ٲسۍ دَپان، یِہوٚے چھُ۔ بِلکُل۔ تہٕ تٔمِس ٲسۍ وۄنۍ مٔری دٔلیٖل، تِمَن تہِ ڈوٚل یقیٖن۔ کیٛاہ؟ بِلکُل۔ پَنٕنۍ تہِ ہسا ٲسِس پٔری، تِمَن تہِ ڈوٚل یقیٖن۔ یہِ ووٚنُم تَوَے اَتھ پٮ۪ٹھ، یہِ چھُنہٕ سہل کینٛہہ۔ یہِ وَنُن چھُ سہل۔ بِلکُل۔ بَنُن چھُ بیٛاکھ کَتھ، دٔلیٖل چھِ بیٛاکھ کَتھ۔ بِلکُل۔ سُہ کُس واتہِ تور؟ نہ واتان تور عقلہٕ، نہ فِکرِ، نہ کانٛہہ علم، نہ کانٛہہ دٔلیٖل، نہ کانٛہہ دیٖن، نہ کانٛہہ قٕصہٕ۔ ییٚتہِ یہِ دٔلیٖل ژٕ وَنان چھُکھ، یَتھ پٮ۪ٹھ ژٕ پَکان چھُکھ، گژھان، تورٕ چھُنہٕ یہِ لَگان کینٛہہ۔ آ، یہِ چھُ تَمہِ بۄنَے۔ تور چھُنہٕ یہِ واتان کینٛہہ، یہِ چھُ اَمہِ بۄن۔ چلو، تُہُنٛد سٮ۪ٹھاہ شُکریہ وقت دِنہٕ خٲطرٕ۔ ناظریٖن محترم، یِم ٲسۍ اَسہِ سۭتۍ فقیٖر غلام محمد لون صٲب، یِم زَن ٹنٛگہار پُلوامہ علاقَس سۭتۍ وابستہٕ تھاوان چھِ۔ اور کُنہِ نَتہٕ کُنہِ رٔنٛگہِ ییٚلہِ تہِ زَن أسۍ کَتھ کَرو یِہٕنٛز، یِم چھِ در خدمت روٗدمٕتۍ سردار رحمان صٲب رحمتہ اللہ علیہ سٕنٛدۍ، یِمَن زَن یہِ سِلسِلہٕ پَکان چھِ برونٛٹھ، لَس خان فدا صٲب رحمتہ اللہ علیہ سُنٛد۔ یِتھ کٔنۍ زَن أسۍ اشعار تہِ فرموو کہِ حمد بے حد ذاتِ پاکَس دم بدم، بٔڑ مِنت چھَم قٲدری چھُس چھُم نہٕ غم۔ اَتھ شعرَس منٛز وادی کٔشیٖرِ منٛز سۄ تِم گلی کوچہِ چھِ ییٚتہِ زَن اَتھ شعرَس مقبوٗلیت روٗزمٕژ چھِ، روزان چھِ اور وقتَس سۭتۍ سۭتۍ روزان چھِ وقتَس سۭتۍ سۭتۍ اَمہِ شعرٕچ مقبوٗلیت۔ اور یِہنٛدِس دولت خانَس پٮ۪ٹھ آز کینٛژَن پروگرامَن ہُنٛد انعقاد سپدان چھُ، یَتھ منٛز ختمات المعظمات، درود و اذکار، محفلِ سماعُک انعقاد سپدان آو، یَتھ منٛز زَن زائرین عقیدت مندان تہِ ٲسۍ لولہٕ سان اَسہِ نظرِ گژھان یِہنٛدِس دولت خانَس پٮ۪ٹھ، اور یِم چھِ یہِ دۄہ پرٛٮ۪تھ ؤریہِ عقیدت سان مناوان، یِمو زَن یِمن نصیحتن ہُنٛد تلقیٖن دیُت۔ مےٚ چھِ وۄمید کہِ تُہۍ سٲری دوس واتنٲیِو یہِ نصیحت زیادٕ سے زیادٕ لُکن تام، اور ییٚمہِ پروگرام کہِ حوالہٕ کمنٹ سیکشنس منٛز کٔرِو پنٕنۍ راے ضروٗر درٕج، اور وقتس سۭتۍ سۭتۍ روزِ سٲنۍ کوٗشِش تہِ مُختٔلِف ولی کاملینن ہٕنٛدۍ مُختٔلِف بُزرگن نِش تِہنٛدۍ خیالات زاننس منٛز۔ روٗزِو مزید جانکٲری خٲطرٕ جُڑِتھ، مےٚ تہِ تھٲیزیو پننٮ۪ن دُعاہن منٛز یاد۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ صحت و سلامت، بخیر و عافیت۔ تہٕ أتھۍ سۭتۍ سۭتۍ ٲخرس پٮ۪ٹھ کرو یہِ شعر پیش، یِتھ کٔنۍ زن گۄڈٕنیتھٕے فرمایو سردار رحمان صٲب رحمتہ اللہ علیہ سُنٛد، ژور یار نبی ہٮ۪تھ در انتظارس، پیار دیٖدارس حضرت بل۔ روٗزِو مزید جانکٲری خٲطرٕ جُڑِتھ، مےٚ تھٲیزیو پننٮ۪ن دُعاہن منٛز یاد۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ صحت و سلامت، بخیر و عافیت۔ تہٕ مےٚ سۭتۍ میٲنِس کیمرا مینس اجازت۔ روٗزِو وٕچھان وایس آف صوٗفیزم، اجازت۔ السلام علیکم۔